سۭتۍ چھَس بہٕ یژھان بدلاونَس مُتعلق کَتھ کَرٕنۍ۔ مےٚ سونٛچو، یَتھ پروگرامَس دِمہٕ بہٕ کانٛہہ تیُتھ ناو، یَتھ ناوَس منٛز کٔشِش آسہِ۔ ٲخرس وٲژٕس بہٕ یتھ نتیجس پٮ۪ٹھ زِ یُس لفظ تُہنٛدِ خٲطرٕ اہمیت چھُ تھاوان، سُہ چھُ فقط بدلاو۔ مےٚ چھُ بھروسہٕ زِ خۄداے تہِ چھُ یہِ منظوٗر۔ بہٕ چھَس زانان زِ سانہِ بجٲیی خٲطرٕ چھُ خۄداے پرٛٮ۪تھ ساتہٕ کینٛہہ نتہٕ کینٛہہ آسان کران۔ اَوٕ کِنۍ کرٕ بہٕ یہِ کتھ زِ تُہنٛد وۄندٕ کِتھ بدلہِ، تِکیازِ توٚتام ہیٚکہِ نہٕ کِہیٖنۍ بدلِتھ، یوٚتام نہٕ تُہۍ بدلِو پنُن من، یعنی پنُن وۄندٕ۔ أسۍ چھِ بدلاو یژھان، مگر سانہِ سونٛچ چھِ آسان سۄے پرٛانہِ طریٖقٕچ، تِکیازِ أسۍ چھِ آسان ہمیشہِ پرٛانیو تارو تران۔ تہٕ اَمہِ کِنۍ چھِ أسۍ پرٛانیو طریٖقو کٲم تہِ کران۔ اما پوٚز، یہِ چھُنہ مُمکِن زِ أسۍ کرو پرٛٮ۪تھ ساتہٕ پرٛانیو طریٖقو کٲم، مگر نتیٖجہٕ چھِنہٕ تِتھۍ نیران، یِتھۍ برٛونٛہہ ٲسۍ نیران۔ آمیٖن۔ أسۍ چھِ ہمیشہِ یژھان زِ دُنیا گوٚژھ بدلُن، لوٗکھ گژھن بدلٕنۍ، مگر زانٛہہ چھِ اَسہِ یہِ خیال یِوان زِ ضروٗرت چھِ اَسہِ پانَس منٛز بدلاو اَننٕچ۔ اَسہِ پَزِ یہِ سونٛچُن زِ شاید وقت آو، اَسہِ پَزِ پانہٕ کینٛہہ کَرُن، بیٚیہِ کٲنٛسہِ ہٕنٛدِ بدلہٕ پَزِ اَسہِ کینٛہہ کَرُن۔ آمیٖن۔ أسۍ چھِ تۄہہِ تِمو حالاتو منٛز کڑنہٕ خٲطرٕ آمٕتۍ، یِم حالاتن منٛز تُہۍ آرام چھِو کران ٲسمٕتۍ۔ اَمہِ آرام طلب زندگی منٛز نٮ۪بر نیرنہٕ سۭتۍ آسہِ تۄہہِ یِہوٚے عجیٖب ہیوٗ باسان۔ أسۍ آیہِ تۄہہِ کینٛہہ پٔز کتھ وننہِ، یِم زن تۄہہِ ٹیٚٹھ چھَو لگان۔ اگر تُہۍ پننہِ زندگی منٛز خۄش چھِو یژھان روزُن، تۄہہِ چھُو پنُن ذہن بدلاوُن۔ آمیٖن۔ أسۍ چھِکھ تۄہہِ شُکریہ کران۔ یوٚتام نہٕ تُہۍ پنُن وۄندٕ بدلٲوِو، یعنی توٚتام بدلہِ نہٕ کِہیٖنۍ تہِ۔ وۄندٕ بدلاوُن چھُ سٲرٕے وٲنٛس گژھان۔ یہِ چھُ اکھ طریٖقہٕ۔ یہِ بدلاو چھُنہٕ أکِس یا دۄن دۄہن منٛز مُمکِن۔ پٔتمیو دۄیو رٮ۪تو پٮ۪ٹھ چھُ خۄداے مےٚ یاد پٮ۪وان، تُہۍ بدلٲیِو پنُن خیال۔ اکھ لفظ چھُ مےٚ پرٛٮ۪تھ وِزِ یاد پٮ۪وان۔ سُہ لفظ سوٗنٛچِو، پرٛٮ۪تھ ساتہٕ یہِ سونٛچان بہٕ کہِ مانہٕ میون سونٛچ آسہِ صحیح، مگر أسۍ پننِس روحس کُن زٮ۪ن دِمو تہٕ اَسہِ ژینو پانس زِ أسۍ کتٮ۪تھ چھِ غلط۔ عیٖسیٰ یہِ کینٛہہ تہِ یاد پاونہٕ باپتھ موٗد، غور کٔرِو یتھ کتھِ پٮ۪ٹھ زِ عیٖسیٰ یہِ تہِ کینٛہہ اَسہِ یاد پاونہٕ باپتھ موٗد، سۄ چھِ یہِ کتھ زِ اَسہِ گژھِ بہتریٖن زندگی میلٕنۍ، یُتھ زن سٲنۍ گۄناہ تہٕ خطا سپدن معاف۔ سُہ موٗد امہِ باپتھ، سُہ دِیہِ ہے اَسہِ جان زندگی۔ تہٕ أسۍ کرہو پوٗرٕ قوت سان فتح طریٖقہٕ زندگی بسر کٔرِتھ، یُتھ أسۍ خۄداے سٕنٛز وَتہِ پٮ۪ٹھ پکہو تہٕ سکوٗن تہٕ پُرامن زندگی زوہو تہٕ زندگی منٛز گژھو نہٕ چرتہٕ، ییٚمہِ زندگی دِژ اَسہِ پانہٕ۔ أسۍ ہٮ۪کو نہٕ اندازٕ لگٲوِتھ، چاہے أسۍ تَمہِ باپتھ دُعا کرو یا کینٛہہ تہِ کرو، یہِ زانُن یژھو، أسۍ ہٮ۪کو نہٕ سُہ سورُے کینٛہہ پوٗرٕ پٲٹھۍ وٕچھِتھ، یوٚتام نہٕ سون وۄندٕ مُکمل پٲٹھۍ صاف سپدِ تہٕ پتہٕ سُہ اَسہِ تہِ سونٛچُن، یہِ زن خۄداے سونٛچان چھُ۔ تہٕ آز کل کیٛاہ سنا چھِو تُہۍ سونٛچان؟ تُہۍ چھِوا اَتھ کتھِ پٮ۪ٹھ سونٛچان؟ تۄہہِ منٛز آسن سٮ۪ٹھاہ یہِ سونٛچان زِ اَسہِ پزِ اَتھ کتھِ غور کرُن کہِ أسۍ کیٛاہ چھِ سونٛچان۔ وۄنۍ کیٛاہ چھُ تُہنٛدِس دِلس منٛز وٕنکیٚس؟ تۄہہِ منٛز آسن سٮ۪ٹھاہ تِتھۍ، یِم یَتھ کتھِ پٮ۪ٹھ آسن نہٕ سونٛچان۔ پرٛٮ۪تھ دۄہ گژھِ فرصت سان دۄیہِ ترٛیٚیہِ لٹہِ سونٛچُن، بہٕ کیٛاہ تہٕ کۄس کتھ آسہٕ سونٛچان۔ یُتھ تۄہہِ بیوٚن بیوٚن خیال یِن، تۄہہِ سپدِ پانے محسوٗس زِ تُہُنٛد سونٛچ چھُ غلط۔ تۄہہِ کھسِوٕ کٲنٛسہِ پٮ۪ٹھ شرارت تہٕ فوراً پرٛژھِو پانس، بہٕ کیٛاہ اوسُس سونٛچان؟ اگر تۄہہِ پرٛٮ۪تھ تتھ کتھِ پٮ۪ٹھ سوٗنٛچِو، یۄس کتھ تۄہہِ پرٛٮ۪تھ أکِس سۭتۍ کران چھِو، تۄہہِ کھسِوٕ تتھ کتھِ پٮ۪ٹھ شرارت۔ اگر تُہۍ تِتھِس پرٛٮ۪تھ کُنہِ چیٖزس مُتعلق سوٗنٛچِو، یُس دُنیاہس منٛز کٲنٛسہِ نِش چھُ، تۄہہِ چھُو نہٕ۔ تُہۍ گٔژھِو پریشان، تُہُنٛد ذہن گژھِ چھل چھانٛگرِ ہمیشہِ۔ مگر اکھ زبر کتھ چھِ یہِ زِ تُہۍ ہیٚکِو سوٗنٛچِتھ، تُہۍ یہِ یژھان چھِو۔ یہِ بوٗزِتھ آیہِ مےٚ أچھ مٕژراونہٕ۔ ؤری واد ووت مےٚ چرچ گژھان، مگر توتہِ ووٚن نہٕ مےٚ کٲنٛسہِ کتھ زِ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ پنُن سونٛچ بدلٲوِتھ۔ مےٚ اوس نہٕ پننٮ۪ن خیالاتن پٮ۪ٹھ قوبوٗ۔ اگر بہٕ صُبحس وۄتھٕ تہٕ سونٛچہٕ، بہٕ چھَس ہتاش۔ بہٕ کیٛاہ چھَس سونٛچان؟ بہٕ ٲسٕس دۄہہِ دۄہَس پنُن پان ہتاش تھاوان۔ دۄہہِ کِس دۄہَس ٲسٕس بہٕ مایوٗس روزان۔ پٔزۍ پٲٹھۍ۔ عیٖسیٰ ہن دیُت پنُن پان چھیٚپہِ اَمہِ باپتھ کہِ أسۍ سونٛچو اصل پٲٹھۍ۔ اما پوٚز؟ اَسہِ چھُ پنُن ذہن اکھ ژھۄٹھ ڈبہٕ بنوومُت، یُس زن شیطانس منٛز فقط ژھۄٹھ ترٛاوِ۔ اَسہِ پَزِ نہٕ سۄ وَتھ رَٹٕنۍ یَتھ شیطان اَسہِ غلط کٲم کرناوِ۔ أسۍ چھِنہٕ اَمہِ خٲطرٕ کانٛہہ ہتھیار تُلنٕچ ضروٗرت، بلکہِ پرٛٮ۪تھ تِتھۍ خیالٕچ چھِ اَسہِ مُقابلہٕ کرُن، یُس زن اَسہِ خۄداے سٕنٛز خدمت کرنس منٛز بُتھِ چھُ یِوان۔ یِمن خیالاتن منٛز چھِ وجوہات تہٕ کینٛہہ اصوٗل تہِ شٲمِل۔ شیطان چھُ اَسہِ سۭتۍ بحث بحثی تہِ کران وٕنکیٚس تہِ، ییٚمہِ ساتہٕ بہٕ تۄہہِ سۭتۍ کتھ چھَس کران۔ اَوٕ کِنۍ چھَس بہٕ تۄہہِ ونان زِ پننٮ۪ن خیالاتن پٮ۪ٹھ تھٲیِو قوبوٗ۔ نتہٕ کَرِوٕ شاید شیطان تۄہہِ سۭتۍ بحث بحثی۔ تُہۍ مہٕ سوٗنٛچِو زِ تُہٕنٛز مٲج کینٛہہ نانۍ یا گَریُک کینٛہہ بیٛاکھ زیُٹھ گژھِ یہِ کران۔ اَوٕ کِنۍ چھُو تۄہہِ تہِ یہِ کرُن۔ أسۍ ہٮ۪کو پنُن من بدلٲوِتھ۔ اَسہِ پَزِ نہٕ تی کرُن یہِ زِٹھۍ چھِ کران۔ اَسہِ پَزِ یہِ بدلاوُن۔ مُقدس کِتابہِ منٛز چھِ یِہے کتھ درج، توٚتام چھُنہٕ کِہیٖنۍ بدلان، یوٚتام نہٕ تُہُنٛد من بدلہِ۔ فقط یژھنہٕ سۭتۍ چھَنہٕ پرٛٮ۪تھ کانٛہہ کٲم اَندان۔ یہِ تہِ مون زِ دُعا کرنس منٛز چھُ طاقت، تہٕ اَسہِ پَزِ دُعا کرٕنۍ۔ اما پوٚز، اَسہِ پَزِ پنُن من تہِ صاف کرُن۔ یہِ کِتھ پٲٹھۍ سپدِ مُمکِن؟ خۄداے سٕنٛدِ ہدایتہٕ سۭتۍ۔ مگر یوٚدوَے تُہۍ پانہٕ تہِ تعلیٖم حٲصِل کٔرِو نہٕ، توٚتام ہیٚکِو نہٕ ؤنِتھ زِ تُہۍ چھِو عیسیٰ سٕنٛزِ وَتہِ پٮ۪ٹھ صحیح پکان، اَوٕ کِنۍ چھِ تعلیٖم حٲصِل کرٕنۍ ضروٗری۔ کینٛہہ لوٗکھ چھِنہٕ بِلکُل تہِ پران، تِم چھِ یوٚت یُت مےٚ نِش بوزان یا ٹی وی پروگرام بوزان، مگر تعلیٖم چھَنہٕ حٲصِل کران۔ تعلیٖم حٲصِل کرٕنۍ چھِ ضروٗری۔ بایبل مُطٲبِق چھِ تعلیٖم حٲصِل کرٕنۍ ضروٗری، تہٕ اَمہِ سۭتۍ چھُ تسلی یِوان، تہٕ ہیٚچھنہٕ وِزِ پَزِ نہٕ اَسہِ زانٛہہ تہِ پتھ روزُن۔ کانٛہہ ہیٚکیٛاہ تعلیٖم حٲصِل کرنہٕ ورٲے ڈاکٹر بننٕچ وۄمید کٔرِتھ؟ اگر کٲنٛسہِ أکِس دنٛد ڈاکٹرس نِش آسہِ گژھُن، سُہ گژھِ ییٚمِس نہٕ تعلیٖم آسہِ؟ یہِ چھِ سۄ کتھ، یِتھ پٲٹھۍ اگر تۄہہِ اکھ کامیاب مسیحی چھُو بنُن، تہٕ تۄہہِ چھُ تیٚلہِ زندگی ہٕنٛدِس سکوٗلس منٛز کامیاب گژھنٕچ ضروٗرت۔ تۄہہِ چھُو پرُن، اَوٕ کِنۍ چھَس بہٕ تۄہہِ یہِ ونان زِ تعلیٖم کٔرِو حٲصِل۔ بہٕ چھَس پوٚز ونان، بہٕ چھَس اَمہِ خٲطرٕ خۄدایَس شُکُر گُزار تہٕ ہیٚچھنَس منٛز لٔگۍ مےٚ 32 ؤری۔ وُنہِ تہِ چھَس بہٕ پرٛٮ۪تھ دۄہ ہیٚچھان۔ ہیٚچھنہٕ خٲطرٕ چھَنہٕ کانٛہہ تہِ وٲنٛس۔ خاص پٲٹھۍ اَسہِ چھُ زندگی منٛز پرٛٮ۪تھ ساتہٕ ہیٚچھُن۔ ویسے خۄداے سٕنٛدِس پٲغامَس منٛز اَکھ خاص کَتھ چھِ، سۄ گٔے یہِ زِ خۄداے سٕنٛدِس پٲغامَس منٛز چھُ طاقت۔ طاقتٕے یوت نہٕ، بلکہِ مرہم تہِ۔ عیسیٰ چھُ پرٛٮ۪تھ ساتہٕ پننِس وعدس پٮ۪ٹھ قٲیِم۔ یہِ تہِ چھِ خۄدایَن سٕنٛز رضامندی۔ خۄدایَن سُنٛد پٲغام چھُ اَسہِ تام یِہوٚے واتناوان، یِتھ پٲٹھۍ سُہ اَسہِ معلوٗم سپدان زِ خۄداے سٕنٛز رضامندی کیٛاہ چھِ۔ مگر اَکھ بٔڑ کَتھ چھِ اَتھ منٛز، سۄ گٔے یہِ زِ ییٚمہِ ساتہٕ أسۍ تَس پَنُن پان پُشراوان چھِ، تَسٕنٛدِس پٲغامَس منٛز کَرو عمل تہٕ سُہ بدلاوِ اَسہِ تہٕ أسۍ کَرو محسوٗس پَنُن بدلاو۔ بہٕ چھَس نہٕ کانٛہہ جادوٗیی کھیل تۄہہِ بوزناوان، بلکہِ یہِ چھُ سورُے کینٛہہ سپدِ ییٚلہِ تُہۍ کینٛژس کالس ییٚتہِ بِہِو تہٕ بوٗزِو تہٕ ہیٚچھنٕچ کوٗشِش کٔرِو۔ نتہٕ اگر تُہۍ ذہنس منٛز فقط یہِ سوٗنٛچِو کہِ کٔمۍ کیٛاہ چھُ ژھُنمُت، بلکہِ روٗزِو نیٚبری نیٚبری پنٕنٮ۪ن خیالن منٛز سار کران۔ یہِ چھَنہٕ کانٛہہ حٲرانٕچ کتھ زِ شیطان چھُ پرٛٮ۪تھ ساتہٕ سون ذہن اُتلاونٕچ کوٗشِش کران۔ تۄہہِ چھا معلوٗم زِ آز کل چھُ کینٛژن سیکنڈن تہِ ذہن ٹھہراوُن سٮ۪ٹھاہ مُشکِل؟ مےٚ چھُ پٔزۍ پٲٹھۍ یقیٖن زِ یہِ چھُ اکھ جال دُشمن سُنٛد۔ پٔزۍ پٲٹھۍ چھُ یہِ دُشمن سُنٛد جال۔ سٮ۪ٹھاہ چیٖز چھِ اَسہِ پٮ۪ٹھ حملہٕ کران روزان۔ بو، بو، بو۔ یہِ چھَنہٕ جان کَتھ۔ میٛٲنۍ کِنۍ آسَن تِمَن شُرٮ۪ن سانہِ کھۄتہٕ زیادٕ مسلہٕ، یِم شُرۍ ویڈیو گیم چھِ گِنٛدان۔ شُرۍ گژھن صحیح سونٛچ ہیٚچھناوٕنۍ۔ تِمَن مہ دِیِو پرٛٮ۪تھ کینٛہہ کمپیوٹر دٔسۍ ہیٚچھناونہٕ، بلکہِ تِمن گژھِ دَپُن، "خۄدایَس کُن کٔرِو دُعا۔" تہٕ پنُن ذہن خۄدایَس کُن مرکز کرُن تہِ گوٚو خۄداے سُنٛد ناو گرِ گرِ یاد کرُن۔ ہمیشہِ تسُنٛد ناو ہیوٚن، تتھ مُتعلق سونٛچُن، زیٚوِ پٮ۪ٹھ تہِ تسُنٛد ناو ہیوٚن تہٕ تتھ ناوس مُتعلق پرٛٮ۪تھ ساتہٕ سونٛچُن، ہمیشہِ سونٛچُن خۄدایَس مُتعلق۔ بایبل مُطٲبِق اگر تُہۍ خۄداے سٕنٛدِس پٲغامس پٮ۪ٹھ ظۄن دِیِو، عمل کٔرِو تہٕ سُہ انہِ ضروٗر ضروٗر تۄہہِ منٛز بدلاو۔ آمیٖن۔ مےٚ ؤنۍزیو نہٕ زِ تُہۍ چھِو نہٕ أکِس جایہِ پنُن ذہن ٹھہرٲوِتھ ہٮ۪کان، تِکیٛازِ تُہۍ چھِو نہٕ تہِ کران، ییٚمِچ تۄہہِ فِکِر ٲسوٕ۔ أسۍ منٛز چھِ تِم کینٛہہ، یِم زَن پننٮ۪ن مسلن مُتعلق سونٛچان چھِ، مگر کانٛہہ مُشکِل چھُنہٕ سپدان۔ یِتھ پٲٹھۍ أسۍ سونٛچان سونٛچان روزان تہٕ پتہٕ چھِ بولان بولان گژھان۔ اما پوٚز یُتھ خۄداے سُنٛد پٲغام؟ اَسہِ یہِ وَنُن چھُ یِوان، فوراً چھُ یہِ أسۍ وَنان، أسۍ ہٮ۪کو یہِ کٔرِتھ۔ یِتھ پٲٹھۍ مہ تاورٲیتو پنُن ذہن گھٹیا خیالن تہٕ رٮ۪واجن منٛز۔ اکھ سطحی مسیحی مہ بٔنِو، یُس زن ہفتس منٛز آتھوارِ دۄہ چھُ گژھان چرچ تہٕ باقیان دۄہن چھُ فقط دُنیادٲری کران روزان۔ اما پوٚز پننہِ عقلہِ ہُنٛد استعمال کٔرِو تہٕ پنُن چال چلن بدلہِ سوٗنٛچِو زِ خۄداے سٕنٛز رضامندی کیٛاہ چھِ تہٕ جٲنی کیٛاہ چھِ تہٕ خرٲبی کیٛاہ چھِ سانہِ باپتھ۔ مےٚ چھُ معلوٗم زِ خۄداے چھُ ہمیشہِ پوشوُن تہٕ عیسیٰ تہِ چھُ پوٚز۔ مےٚ چھُ پوٗرٕ بھروسہٕ تہٕ پننہِ زندگی منٛز چھُم اَمیُک ثبوٗت تہِ میوٗلمُت۔ اَوٕ کِنۍ یوٚدوَے تُہۍ یہِ بھروسہٕ کٔرِو زِ خۄدا چھُ تہٕ عیسیٰ تہِ چھُ پوٚز، تہٕ مےٚ چھُ پننہِ زندگی منٛز پٔزۍ پٲٹھۍ اَمیُک ثبوٗت تہِ۔ پاک روح چھُ اَمیُک ثبوٗت چھُ یَتھ دُنیاہَس منٛز، پٔزۍ پٲٹھۍ چھُ ثبوٗت یَتھ دُنیاہَس منٛز۔ اَوٕ کِنۍ یوٚدوَے تُہۍ پانَس منٛز اَکھ بدلاو أنِو تہٕ تُہۍ سَمجھِو پانہٕ زِ خۄداے سٕنٛز مرضی کیٛاہ چھِ۔ کیٛاہ چھِ مرضی خۄداے سٕنٛز؟ اَسہِ چھَنہٕ ییٚمہِ کَتھِ ہٕنٛز تہِ زانکٲری زِ سٲنِس سونٛچَس منٛز کوتاہ گڑبڑ چھُ تہٕ اَمیُک انداز سپدِ تیٚلہِ، ییٚلہِ زَن خۄداے سٕنٛدِ پٲغامُک صحیح مُطالعہٕ کَرو أسۍ تہٕ تیٚلہِ یہِ أسۍ اندازٕ تہِ زِ صحیح طریٖقہٕ کِتھ گژھِ سونٛچُن۔ سون مسلہٕ چھُ یہِ زِ أسۍ چھِ عام طور تہِ سونٛچان، یہِ نہٕ أسۍ ہٮ۪کو کٔرِتھ تہٕ یہِ ہٮ۪کو أسۍ کٔرِتھ، تَتھ مُتعلق نہٕ۔ اَسہِ پَزِ پانَس مُتعلق صحیح طریٖقہٕ سونٛچُن۔ تۄہہِ چھُ فقط یہِ سونٛچُن کہِ کیٛاہ روزِ صحیح۔ کرشمہٕ چھُ مُمکِن۔ آمیٖن۔ بہٕ چھَس عیسیٰ سٕنٛدِ دٔسۍ پرٛٮ۪تھ کانٛہہ کٲم ہٮ۪کان کٔرِتھ۔ اگر مےٚ آسہِ نہٕ من ڈنٛج، توتہِ چھَس بہٕ خۄش آسان۔ بہٕ چھَس خۄش ہٮ۪کان روٗزِتھ۔ بہٕ چھَس ہٮ۪کان یہِ کٔرِتھ، بہٕ چھَس ہٮ۪کان کٔرِتھ، بہٕ چھَس ہٮ۪کان یہِ کٔرِتھ، بہٕ چھَس ہٮ۪کان یہِ کٔرِتھ۔ تُہۍ مہٕ ؤنِو، تُہۍ ہیٚکِو نہٕ یہِ کٔرِتھ، تُہۍ ہیٚکِو بدلٲوِتھ پَنُن ذہن۔ واریاہ لوٗکھ چھِ بدلاو اَننٕچ کوٗشِش کران، مگر تِمو بدلوو نہٕ زانٛہہ تہِ پَنُن ذہن۔ تِم چھِ ہمیشہِ تَمہِ پرٛانہِ طریٖقہٕ سونٛچان۔ آز تہِ ٲسِو تُہۍ پننٮ۪ن گھٹیا خیالن سۭتۍ جدوجہد کران۔ کانٛہہ ونیا آمیٖن؟ یوٚتام أسۍ زِندٕ چھِ، توٚتام چھُ اَسہِ ہیٚچھنٕچ ضروٗرت پننِس منس مُتعلق، پننِس ٲسس مُتعلق۔ مُقدس کِتابہِ منٛز چھُ درج، تۄہہِ چھِ پنٕنۍ پرٛٲنۍ شخصیت ترٛاوٕنۍ، تِکیٛازِ تُہنٛدۍ پرٛٲنۍ خیالات کِنۍ چھِو تُہۍ برہم گٲمٕتۍ۔ یِمن صحیح وتہِ پٮ۪ٹھ لگنس چھُ کینٛہہ کال لگان۔ یہِ چھُنہٕ مُمکِن زِ یہِ سپدِ فوراً۔ یوٚدوَے تُہۍ أکِس ہفتس تہِ یتھ پروگرامس منٛز شریٖک سپدِو، توتہِ اندِ نہٕ کِہیٖنۍ، تِکیٛازِ امہِ خٲطرٕ چھُو تۄہہِ پانس بدلاو انُن روحٲنی طور۔ تۄہہِ چھُو پٔزۍ پٲٹھۍ روحٲنی طور پانس منٛز بدلاو انُن۔ بہتر روزِ یہِ ونُن زِ اسہِ چھُ پرٛٮ۪تھ دۄہ پنُن وۄندٕ تہٕ پنُن برتاو بدلاوُن۔ بہٕ چھَس کینٛژن تِتھٮ۪ن لوٗکن تہِ زانان، یِمن زن بدلاو اننٕچ ضروٗرت چھِ۔ پٔزۍ پٲٹھۍ چھِ تِمن بدلاو اننٕچ ضروٗرت۔ کۭتیاہ چھِ تۄہہِ منٛز یہِ ماننہٕ باپتھ تیار زِ تِمن چھِ پننِس پانس بدلاوٕچ ضروٗرت؟ ؤلِو وٕچھو یہِ کرنہٕ سۭتۍ کیٛاہ سپدِ۔ آیت 24، مُقدس کِتابہِ منٛز چھُ درج، نٔو شخصیت۔ ییٚلہِ مےٚ اتھ پٲغامس پٮ۪ٹھ غور کوٚر تہٕ مےٚ ہیوٚچھ سٮ۪ٹھاہ کینٛہہ۔ آیت 22 منٛز چھُ درج، پرٛانٮ۪ن طریٖقن دِیِو لتھ، یِم ٲسۍ تِم طریٖقہٕ یِمن پٮ۪ٹھ أسۍ پکان ٲسۍ۔ تہٕ آیت 24 منٛز چھُ درج، تِتھ پٲٹھۍ کٔرِو عمل یِتھ پٲٹھۍ خۄدا یژھان چھُ۔ تہٕ یہِ نٔو عمل چھِ مُمکِن نوٚو بدلاو سۭتۍ۔ تُہۍ مٲنِو زِ مےٚ چھُ ییٚتہِ پٮ۪ٹھ ہیوٚر تام گژھُن۔ تہٕ اکھ طریٖقہٕ چھُ نٮ۪بر نیر یپٲرۍ تہٕ پتہٕ یِمہٕ ہُپٲرۍ تہٕ گژھٕ ہور۔ یوٚدوَے بہٕ تِژھ اکھ مسیحی چھَس، بہٕ چھَس تِمے پرٛٲنۍ طریٖقہٕ ویوہارَس منٛز اَنان۔ ییٚلہِ مےٚ یہِ تہِ معلوٗم چھُ زِ یہِ پَزِ نہٕ کَرُن، تیٚلہِ چھُ میٛانہِ خٲطرٕ اَکوے طریٖقہٕ زِ بہٕ کَرٕ خۄداے سٕنٛز رضامندی مُطٲبِق پرٛٮ۪تھ دۄہ پنٛنِس وَنٛدَس تہٕ پنٛنِس ورتاوَس منٛز اَنہٕ بدلاو تہٕ تٔمۍ سٕنٛدِس وعدَس پٮ۪ٹھ کَرٕ بھروسہٕ۔ خۄداے چھُنہٕ زانٛہہ تہِ سانہِ گھٹیا سونچ سۭتۍ رضامند سپدان۔ یہِ گژھِ یاد تھاوُن زِ تَس چھِ پرٛٮ۪تھ کانٛہہ کَتھ معلوٗم، یۄس زَن أسۍ سونٛچان چھِ۔ پرٛٮ۪تھ کانٛہہ۔ پرٛٮ۪تھ کانٛہہ خیال یُس اَسہِ وۄتلان چھُ۔ بہٕ چھَس نہٕ یہِ یَژھان زِ تُہۍ گٔژھِو پنٛنِس پانَس ختاوار سَمجھِنۍ، بلکہِ بہٕ چھَس یہِ سَمجھان زِ خیالاتن چھُ پانس منٛز قوت آسان۔ یتھ کتھِ کُن دِیِو ظۄن زِ اسہِ چھُنہٕ فقط پننُے وۄندٕ یوت بدلاوُن، بلکہِ چھُ بدلاونہٕ خٲطرٕ سونٛچنُک طریٖقہٕ تہِ بدلاوُن۔ بدلاو اننٕچ کوٗشش کرنہٕ سۭتی یوت چھُنہٕ بدلاو یِوان۔ یتھ کتھِ کُن دِیِو ظۄن زِ کۭتیاہن ؤرین کٔر مےٚ کوٗشش پنُن پان بدلاونٕچ۔ بہٕ ٲسٕس بایبلُک مُطالعہٕ کران، کوٗشش کران، کوٗشش کران، کوٗشش کران۔ چرچ ٲسٕس گژھان تہٕ کوٗشش ٲسٕس کران۔ کیٛاہ تۄہہِ منٛز چھا کٲنٛسہِ یِتھ پٲٹھۍ کوٗشش کٔرمٕژ؟ یہِ کوٗشش کران اوس مےٚ نیران زُو۔ مےٚ کوٚر فوراً خۄدایَس کُن رجوع تہٕ ووٚنمَس، بہٕ کۭژاہ کوٗشش کرٕ؟ مگر توتہِ سپُد نہٕ کِہیٖنۍ۔ پتہٕ بیٖٹھٕس بہٕ ڈرامہ کرنہِ۔ مےٚ ووٚن خۄدایَس، بہٕ کرٕ کیٛاہ، بہٕ کیٛاہ کرٕ؟ بہٕ وَنو تۄہہِ بدلاو کِتھ کٔنۍ چھُ مُمکِن۔ ییٚلہِ أسۍ پنٕنۍ عٲب لبنہٕ یِن۔ بایبلس منٛز چھُ لیٖکھِتھ، خۄداے سُنٛد پٲغام چھُ أکِس ٲنس ہیوٗ۔ ییٚلہِ أسۍ اَتھ ٲنس منٛز چھِ وٕچھان، اَسہِ چھُ پانے بوزنہٕ یِوان زِ أسۍ کِتھ گژھِ آسُن۔ پٲغام چھُ اکھ ٲنہٕ ہیوٗ، بہٕ چھَس مانان، اَسہِ چھُ پسنٛد یہِ۔ وٕچھِو، مےٚ چھُ زَن آسہِ بُتھ موٚکُر، یوٚتام نہٕ بہٕ ٲنس منٛز وٕچھ، مےٚ کَتہِ تَرِ توٚتام فِکرِ؟ مےٚ اوس سخ بُرٕ حال تہٕ توٚتام لٔج نہٕ مےٚ پَے، یوٚتام نہٕ مےٚ خۄداے سُنٛد پٲغام بوٗز۔ مےٚ اوس معلوٗم زِ سارنٕے چھِ کانٛہہ نتہٕ کانٛہہ مسلہٕ، اما پوٚز یہِ اوس نہٕ معلوٗم زِ مےٚ کیٛاہ مسلہٕ چھُ پانس۔ آز آسن تۄہہِ منٛز کینٛہہ یہِ سونٛچان زِ تِہُنٛد پنُن تہٕ تِہُنٛد مسلہٕ کیٛاہ چھُ، یا کانٛہہ آسہِ سونٛچان غریٖبی چھُ تِہُنٛد مسلہٕ، یا دُنیا چھُ تِہنٛدِ خٲطرٕ مسلہٕ۔ اگر تِمن بوٚڑ گرٕ آسہِ، تِم آسن خۄش۔ او، مےٚ ٲس نہٕ اتھ ٲنس مُتعلق معلوٗمٕے۔ اَوٕ کِنۍ چھُ گۄڈٕنیُک قدم چھُ یہِ زِ تۄہہِ یہِ کران چھِو، سُہ چھُ غلط۔ توبہٕ کٔرِو۔ ییٚمیُک مطلب یہِ چھُ، تُہۍ کٔرِو نہٕ دُبارٕ یہِ غلطی۔ توبہٕ کرنُک مطلب گوٚو زُو سۭتۍ یہِ وَنُن، یِتھ پٲٹھۍ چھُ اَسہِ بدلنُک احساس سپدان۔ تہٕ أسۍ چھِ یہِ سمجھان مسلہٕ کیٛاہ چھُ، کیٛاہ چھُ سون مسلہٕ۔ خۄداے سٕنٛدِ ورٲے چھُنہٕ سون بدلُن مُمکِن۔ پتہٕ چھِ أسۍ تٔمۍ سٕنٛدِ پٲغامس مُطالعہٕ کران، ییٚمِچ اَسہِ سٮ۪ٹھاہ ضروٗرت چھِ۔ اگر میٲنِس مِزازس منٛز گوش چھُ، تیٚلہِ چھُ مےٚ اَمیُک مُطالعہٕ کرُن۔ اگر مےٚ خطا معاف کرُن مُشکِل چھُ باسان، تیٚلہِ پزِ مےٚ اَمیُک مُطالعہٕ کرُن۔ یہِ سورُے چھُنہٕ کرُن کینٛہہ مُشکِل۔ مےٚ پزِ نہٕ کٲنٛسہِ گوٚو سۭتۍ گوٚژھ تھاوُن تہٕ مےٚ پزِ بایبلُک مُطالعہٕ کرُن۔ سٲری گژھن معاف کرٕنۍ۔ یہِ سورُے چھُنہٕ کینٛہہ مُشکِل۔ اگر تۄہہِ کلس دود آسہِ، تُہۍ لٲگِو نہٕ بینڈ ایڈ۔ اگر تۄہہِ اوٚنٛگُج زخمی آسہِ، تُہۍ لگٲوِو نہٕ کلہٕ دادِچ دوا پِل۔ خۄداے سُنٛد پٲغام چھُ سانہِ خٲطرٕ۔ سُہ چھُ اکھ دوا ڈبہٕ، ییٚمِچ اَسہِ ضروٗرت چھِ۔ اگر تُہُنٛد دِل کانٛہہ دُکھاوِ، تَمیُک مطلب گوٚو نہٕ تُہۍ ژٔٹِو تٔمِس کلہٕ، بلکہِ تۄہہِ گژھِ یہِ معلوٗم آسُن زِ تۄہہِ آسہِ پگاہ تٔمِس سۭتۍ بیٚیہِ کٲم، اَوٕ کِنۍ گژھِ نہٕ خطا معاف کرُن۔ تۄہہِ پیٚیہِ تَس سۭتۍ پگاہ بَڑٕ ٹھیٖک پٲٹھۍ پیش یُن۔ تۄہہِ پَزِ نہٕ سونٛچُن، یہِ کٔرِو نہٕ تُہۍ۔ تُہُنٛد گژھِ مۄہلت کڑٕنۍ تہٕ خۄدایَس سۭتۍ کینٛہہ وقت گُزارُن۔ تُہُنٛد گژھِ بایبل کھولُن تہٕ اَتھ منٛز گژھِ غوسس پٮ۪ٹھ معٲفی مُتعلق، معاف نہ کرنس مُتعلق بڑِ بڑِ پرُن تہٕ وعدٕ کرُن پانس سۭتۍ زِ تُہۍ پٔکِو بایبل کٮ۪ن ہدایتن پٮ۪ٹھ، یِتھ پٲٹھۍ دوا تٲکیٖد کٔرِتھ چیوٚن چھُ پٮ۪وان۔ سۭتی گژھِ یہِ وَنُن زِ خۄداے، چون پٲغام چھُ اکھ دوا، ییٚمیُک مےٚ ضروٗرت چھُ صحت مند زاننہٕ خٲطرٕ۔ یِتھ پٲٹھۍ ہیٚکِو تُہۍ پانس منٛز بدلاو أنِتھ خۄدا سُنٛد دوا کھٮ۪تھ۔ تۄہہِ یہِ تہِ خیال دِلس منٛز وۄتلان آسہِ، تُہۍ چھِو تِتھی۔ اَکہِ ترجمہٕ مُطٲبِق اِنسان یہِ تہِ دِلس منٛز سونٛچان چھُ، سُہ چھُ تیُتھُے بنان۔ بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ، اِنسان سُنٛد سونٛچ یَتھ پتہٕ گژھان چھُ، اِنسان چھُ تٔتھۍ پتہٕ پتہٕ دوان آسان، توٚتُے دوان۔ اگر بہٕ گرم گرم جلیبی کُن کلہٕ تھاوٕ تہٕ یُتھُے مےٚ موقعہٕ میلہِ، بہٕ کرٕ تیُتھُے جلیبی ہُنٛد پلیٹ چٹ۔ سون مِزاج چھُ یُتھُے۔ أسۍ سٲری چھِ یِتھی۔ بہٕ چھَس نہٕ یہِ بوزنہٕ خٲطرٕ تیار زِ تۄہہِ منٛز کیٛاہ آسن نہٕ کانٛہہ اکھا اَمہِ مِزازُک، تِکیٛازِ أسۍ چھِ تی کران، یہِ أسۍ کرُن چھِ یژھان۔ یہِ وننہٕ چھُنہٕ مطلب تۄہہِ چھو نہٕ صُبحس یہِ پرنس فرصت۔ اَسہِ پَزِ یہِ مانُن زِ خۄداے سٕنٛدِ ورٲے چھُ پرٛٮ۪تھ کینٛہہ بدلان۔ پننٮ۪ن شُرٮ۪ن کُن مہ وٕچھِو تہٕ ؤنِو، تۄہہِ بدلیو نہٕ زانٛہہ۔ پانس مُتعلق مہ سوٗنٛچِو یہِ زِ بہٕ بدلہٕ نہٕ زانٛہہ۔ بہٕ یہِ چھَس تِژھٕے روزٕ۔ بہٕ گژھٕ نہٕ قرضہٕ نِش زانٛہہ تہِ آزاد، مےٚ ہیٚکہِ نہٕ کِہیٖنۍ بٔنِتھ، بلکہِ پَزِ یہِ وَنُن زِ خۄداے سۭتۍ یی سورُے مُمکِن گژھِ۔ أسۍ ہٮ۪کو تٔمِس بھرپوٗر پٲٹھۍ کینٛہہ تہِ منٛگِتھ۔ دُعا گژھِ کرنہٕ یِنۍ پوٗرٕ ہٮ۪مژٕ سان۔ بایبلس منٛز چھِ یِہے کتھ درج زِ خۄداے ہیٚکہِ تۄہہِ سٮ۪ٹھاہ زیادٕ تہٕ بھرپوٗر پٲٹھۍ فٲیدٕ واتنٲوِتھ۔ معموٗلی چیٖزن ہٕنٛز ہنٛگ منٛگ کٔرِتھ گژھِ نہٕ یہِ سونٛچُن یا وَنُن زِ کینٛہہ چھُنہٕ سپدن وول۔ تُہۍ تھٲیِو ہٮ۪متھ تہٕ منٛگِو کانٛہہ بوٚڑ چیٖز تہٕ خۄدایَس نِش چھُ سورُے مُمکِن۔ تیُتھ کانٛہہ چیٖز چھُنہٕ یُس نہٕ بدلہِ۔ تُہۍ کٔرِو ہٮ۪متھ تہٕ منٛگِو لۄکُٹ مۄکُٹ چیٖز نہٕ، بلکہِ منٛگِو بوٚڑ چیٖز۔ تہٕ سۭتی ؤنِو یہِ زِ خۄدایَس نِش چھُنہٕ کینٛہہ تہِ نامُمکِن تہٕ تیُتھ چھُنہٕ کانٛہہ چیٖز تہِ یُس نہٕ خۄدا ہیٚکہِ بدلٲوِتھ۔ تِتھۍ کینٛہہ شخص چھِ دُنیاہَس منٛز تہٕ بایبلَس منٛز تہِ، یِمو یہِ ماننٕچ ہٮ۪مت کٔر زِ حالات بدلن ضروٗر، پٔزۍ پٲٹھۍ بدلن۔ تُہۍ گٔژھِو أمِس مُتعلق پَرٕنۍ۔ بہٕ ہاوو تۄہہِ یَتھ پٮ۪ٹھ، پردس پٮ۪ٹھ تَس مُتعلق تٔمۍ سٕنٛدۍ ٲسۍ بُرٕ حالات۔ پٔزۍ پٲٹھۍ۔ تَتِکۍ دیوار ٲسۍ پتھر پیمٕتۍ۔ یِتھ پٲٹھۍ اوس نہٕ تِمن پننِس پانس دُشمنس نِش کانٛہہ تہِ بچاو کرنُک طریٖقہٕ۔ تِمن اوس پوٗرٕ پٲٹھۍ یقیٖن زِ تِمن ٲس ہٮ۪متھ تہِ تِم ہٮ۪کن دُبارٕ یہِ بنٲوِتھ۔ بہٕ پرٕ دوٚیمہِ ژوٗرمہِ آیات تام۔ حنانی اوس میون اکھ بوے تہٕ سُہ اوس جُڈاہس پٮ۪ٹھ کینٛہہ شخص ہٮ۪تھ آمُت تہٕ مےٚ پرُژھ تس تِمن یہودین مُتعلق یِم زن ٲسۍ نہٕ تہٕ بیٚیہِ پرُژھمکھ یروشلمس مُتعلق۔ نِما اوس تِمن پرژھان، سٲری لوٗکھ چھا ٹھیٖک ٹھاک؟ کیٛاہ تِم چھا ٹھیٖک ٹھاک؟ تہٕ تِمو ووٚنہوس، یِم لوٗکھ پننٮ۪ن قریٖبی رشتہٕ دارن نِش ژھٮ۪نہٕ چھِ گٔمٕتۍ تہٕ پتہٕ چھِ اَتھ جایہِ روزان، تِم چھِ سٲری بُرٕ حالاتن منٛز، تِکیٛازِ یروشلمس منٛز چھُ مِسمار گوٚمُت، اَتِکۍ سٲری پھاٹک چھِ پھُٹمٕتۍ۔ وٕچھِو، ییٚمہِ ساتہٕ أسۍ یُتھ کینٛہہ بوزان چھِ، تہٕ أسۍ چھِ جوابن کینٛہہ نتہٕ کینٛہہ وَنُن پٮ۪وان۔ کینٛہہ لوٗکھ چھِ وَنان، سٮ۪ٹھاہ ناکارٕ سپُد۔ کینٛہہ وَنان چھِ، تِکیٛازِ حالات چھِ ٹھیٖک سپدن خٲطرٕ پَزِ اَسہِ دُعا کَرٕنۍ۔ مگر تۄہہِ چھُ ہوشیار روزُن زِ تۄہہِ کتھ مُتعلق چھو دُعا کرٕنۍ۔ مگر تۄہہِ چھُ ہوشیار روزُن زِ تۄہہِ کتھ مُتعلق چھو دُعا کرٕنۍ، تِکیازِ یوٚدوَے تُہۍ خۄدایس کینٛہہ ٹھیٖک کرنہٕ خٲطرٕ ؤنِو، تہٕ مُمکِن چھُ سُہ یژھِ تۄہہِ دٔسۍ اتھ حالاتن ٹھیٖک کرناوُن۔ یہِ سورُے بوٗزِتھ کٔرِتھ سپدیو نہٕ شاید تۄہہِ کینٛہہ خاص خۄش۔ ییٚلہِ تُہۍ خۄدایَس کٲنٛسہِ دوٚیمہِ سٕنٛزِ خٲطرٕ کینٛہہ چھِو وَنان، بلکہِ سُہ آسہِ یَژھان تُہٕنٛدِ دٔسۍ یہِ کٲم کرناوٕنۍ۔ خۄدایَن ووٚن اَکہِ ساتہٕ پَرُس مےٚ، بہٕ چھُس نہٕ یَژھان زِ آیندٕ گژھکھ ژٕ یُتھ کُنہِ چیٖز خٲطرٕ دُعا کرٕنۍ، یۄس ژٕ پانہٕ ہٮ۪ککھ تِمن مُہیا کرنٲوِتھ۔ اَوٕ کِنۍ گژھِ یاد تھاوُن زِ ییٚمہِ ساتہٕ أسۍ یہِ بوزان چھِ، أسۍ چھِ اکھ ردِ عمل ہاوان۔ مگر افسوٗس، آز کل چھُنہٕ کانٛہہ تہِ ذِمہٕ دٲری سمجھان۔ سٲری چھِ وَنان، "یہِ کیٛازِ کَرٕ بہٕ، بیٚیہِ کانٛہہ کَرِ یہِ۔" اَوٕ کِنۍ چھُ بہتر اَسہِ منٛز گژھِ نحمیا سٕنٛز ہِش ہمدردی آسٕنۍ۔ اَسہِ پَزِ پَزَن نہٕ پَنٕنۍ خیالات بدلاوٕنۍ پننہِ زندگی منٛز۔ یوٚتام نہٕ أسۍ پننِس ذہنَس منٛز بہتری اَنو، توٚتام ہیٚکہِ نہٕ سٲنۍ زندگی منٛز کانٛہہ تہِ بہتری سپدِتھ۔ فِلِپِیَن 4:8، تُہُنٛد پٲغام چھُ یِتھ پٲٹھۍ، ہے بایو، یِم یِم کَتھٕ پَزِ چھِ، تِم چھِ کَتھٕ سٮ۪ٹھاہ پاک۔ یِم کَتھٕ صحیح چھِ، یِم کَتھٕ زبردست جان چھِ، یِم کَتھٕ چھِ خۄش یِنہٕ واجیٚنۍ، تہٕ یِم کَتھٕ صحیح وَتہِ کُن لاگاوان چھِ، تِمَن کَتھَن ہٕنٛز پَزِ تعریٖف کَرٕنۍ، تِمَن کَتھَن کُن پَزِ اَسہِ ظۄن دیُن۔ وۄنۍ دِیِو ظۄن، لیوٗکھمُت چھُ، تِمو کَتھَن پٮ۪ٹھ دِیِو ظۄن، یِم کَتھٕ جان تہٕ زبر چھِ۔ یوٗتاہ مثبت سونٛچ تُہُنٛد آسہِ، تیوٗتاہ سپدِ تۄہہِ خٲر۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔